ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو وارٕ کارٕ۔ کٲشرِ کِتابہِ ہُنٛد سبق ہٮ۪تھ چھُس بہٕ ٲٹھمہِ جمٲژ باپتھ تۄہہِ برونٛٹھ کنہِ۔ أزیُک سبق چھُ کٔشیٖرِ ہٕنٛزٕ کینٛہہ پرٛانہِ عمارژ۔ بہٕ پَرٕ گۄڈٕنیتھ، اَتھ چھِ وُلٹہٕ لفظ گۄڈٕنیتھ دِتھ۔ یہِ یار کٔنٛدۍ، کلاے، آوسیمٕژ، بالادرِ، ہنٛگ، سِپہٕ، خُدٲے، حُجرٕ، ٹٲلہٕ، محراب، پانڈولر، شاہ تیٖر۔ یار کٔنٛدۍ، یعنی یہِ چھُ اکھ قٕسمُک اکھ تعمیٖر اوس یِوان کرنہٕ اَتھ بُنیادَس پٮ۪ٹھ کٔشیٖرِ منٛز۔ کلاے گوٚو کلاے، یَتھ أسۍ وَنان چھِ آز أنٛدۍ أنٛدۍ فینسِنٛگ، انگریٖزی پٲٹھۍ، برٛونٛہہ ٲسۍ وَنان اَتھ کلاے، اوس یِوان گنٛڈنہٕ یِمن ہُنٛد، لٔکرِ ہُنٛد۔ یا ٲسۍ وَنان، یِتھ پٲٹھۍ أسۍ گژھان چھِ مخدوٗم صٲبٕنۍ، تَتہِ چھِ بٔنۍ کِنۍ تَتھ سٲرسٕے تَتھ بٔستی واریاہ بوٚڑ کَنیوٗ کلاے، تَتھ چھِ وَنان کلاے اَندَر۔ آوسیمٕژ گٔے یۄس کمزور آسہِ گٔمٕژ، بالادٔر۔ بالادٔر آسیو تۄہہِ وٕچھمٕژ، ییٚلہِ أسۍ یور گژھان چھِ نِشاط، نِشاط چھِ وٕچھان تِم آبشار، آبشارَن پٮ۪ٹھ تِم لۄکٕٹۍ لۄکٕٹۍ تِم مکان ہی بَنٲوِتھ۔ تِمنٕے چھِ وَنان بالادَرِ۔ تِم لۄکٕٹۍ لۄکٕٹۍ، یِمو تٔلۍ آب پَکان چھُ۔ پَتہٕ چھِ اَکہِ سایڈٕ تِمَن ژھٕنمٕژ لَتہٕ وَنجہِ ہِش، یِمَن جایَن ٲسۍ بادشاہ بیٚہوان تہٕ تِمَن بونہِ شیٚہجارُک تَتہِ مَزٕ تُلان۔ ہنٛگ، ہنٛگ وَنان چھِ کٲشِر پٲٹھۍ بَرہنٛگ، یُس بٕتھِ آسان چھُ۔ اَتھ وَنو أسۍ یہِ تہِ کہِ لَتہٕ وُنٛڈ تہِ وَنوس۔ أسۍ وَنوس مکانَس منٛز اَژنٕچ جاے، ییٚمہِ جایہِ مکانَس منٛز۔ سِپہٕ، سِپہٕ پیوٚن گوٚو کُنہِ جایہِ ہُنٛد، مطلب، کُنیُک نقشہٕ۔ خُدٲے، خُدٲے گوٚو کھَنُن کانٛہہ۔ حُجرٕ، حُجرٕ گٔے لۄکٕٹۍ لۄکٕٹۍ تِم پارِ ہِش۔ ٹٲلہٕ، ٹٲل چھُو تۄہہِ پَتہٕ ہَے۔ محراب، محراب گوٚو گول یُس یِوان چھُ گۄلٲیی سان بَناونہٕ، وٕنکیٚنَس چھِ تَتھ وَنان، وٕنکیٚنَس چھِ یِوان بَناونہٕ، مطلب، یَتھ منٛز آسان چھِ عام بَناوان چھِ یِم مکانو مٔنٛزۍ آز نٔوۍ یِوان چھِ مکان تعمیٖر کَرنہٕ، یِمَن منٛز چھِ أسۍ وَنان یِمَن لابی، لابی پٮ۪ٹھ کِنۍ سُہ بَنوو اَسہِ اَتھ آرک، آرکَس وَنان چھِ، برٛونٛہہ ٲسۍ وَنان محراب۔ پانڈوٗ لٔر، پانڈوٗ لٔر گٔے سُہ لٔر وَنان چھِ مکانَس پانڈو، یُس پانڈوو بَنٲومٕژ آسہِ۔ شاہ تیٖر وَنان ٲسۍ ڈَلہِ برٛونٛہہ۔ یِم ٲسۍ کینٛہہ لفظ۔ ییٚلہِ أسۍ کَتھ کَران چھِ کٔشیٖرِ ہٕنٛزن، سبقہٕ برٛونٛہہ کَرو أسۍ یہِ کَتھ، کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژ، یِم وٕچھِتھ اِنسانَس سٮ۪ٹھاہ تشویٖشَس منٛز گژھان کہِ ییٚتِچ فنکٲری، ییٚتیُک یہِ کسب کوٗتاہ قٲبِل اوسمُت چھُ، قٲبلِ توجہ اوسمُت چھُ، کوٗتاہ مضبوٗط اوسمُت چھُ، ییٚمہِ سببہٕ ییٚتہِ یِم بِلڈِنٛگ یا کلا یا باقٕے چیٖز بناونہٕ آمژٕ چھِ۔ یہِ اوس أزیُک سبق، اِنشاء اللہ برٛونٛہہ کُن پَرو بیٚیہِ۔ اُمید چھَم کہِ پَرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔ وَسَلام۔